لا تدخل الملائكة بيتا فيه صورة۔ تتھ گرس اندر چھُنہٕ فرشتہٕ تہِ دٲخل گژھان کینٛہہ، یتھ گرس اندر تصویر آسان۔ وۄنۍ چھُ نماز پران یہِ کمرس اندر، یپٲرۍ چھُ ببن ہٕنٛدۍ فوٹو۔ یِمن آسہٕ پتہٕ یہِ منٛگان تہِ، یِمن نہٕ لباس لاگنُک تمیٖز اوس کِہیٖنۍ۔ تِمنٕے تُلِکھ فوٹو گرن اندر چھپٲیِتھ، دوٚپُکھ، امہِ سۭتۍ چھِ برکت یِوان۔ انا للہ و انا الیہ راجعون۔ یِم حروف مقطعات چھِ، یِم حروف مقطعات چھِ، الف لام میم، نون، کاف ہا یا عین صاد، یِم حروف مقطعات چھِ، یِمن ہُنٛد معنی رب العالمین زانان خٲلی۔ حروف مقطعات چھِ آسان لیکھِتھ بٔڑِس أکِس ورقس پٮ۪ٹھ، اور بۄنہٕ کنہِ چھُ آسان لیکھِتھ، دکان و مکان کی خیر و برکت کے لیے۔ انا للہ و انا الیہ۔ اگر یِم چیٖز آسان، امیُک حکم دی ہا گۄڈٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲسۍزیو گرِ، یہِ ٲسۍزیو گرِ لاگان۔ فرمووُکھ، یتھ گرس اندر تصویر آسان، تتھ گرس اندر چھُنہٕ فرشتہٕ تہِ دٲخل گژھان۔ سُہ کیازِ آسی نہٕ نیک بندٕ سُنٛد تہِ گرِ تصویر؟ نہ، نہ۔ نماز چھِ نِوان کینٛہہ، سۄ کیازِ آسی نہٕ پنُن فوٹو ژےٚ چپکومُت گرس اندر اور تتھ کمرس منٛز پرکھ نماز، یتھ کمرس اندر نہٕ فرشتہٕ دٲخل گژھان، چٲنۍ نماز کوٚت کھسہِ؟ چٲنۍ نماز تہِ چھُنہٕ قبول کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ونشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال تعالى في مكان آخر: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. اتل ما أوحي إليك من الكتاب وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تعملون. وقال النبي صلى الله عليه وسلم: أول ما يحاسب عليه العبد يوم القيامة الصلاة، فإن صلحت صلح سائر عمله، وإن فسد فسد سائر عمله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين وذلل النفاق والمنافقين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اللهم رب زدني علما. اللهم رب زدني علما. اللهم رب زدني علما. رب ارحمهما كما ربياني صغيرا. آمين يا رب العالمين. وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پیارس، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پیارس، بہٕ چھُس تس انتظارس منٛز۔ وفادارس، مددگارس، بہٕ چھُس تس انتظارس منٛز۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ لگس پٲری، لگس پٲری، پنٕنۍ دردِل ونٛدس سٲری۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ سُہ چھُم خالق، سُہ چھُم بٲری، بہٕ چھُس تس انتظارس منٛز۔ مےٚ آمُت لول چھُم پیاران، بہٕ چھُس تس انتظارس منٛز۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ دِلس چھم فرحت و شٲدی، سُہ بخشم پوٗرٕ آزٲدی۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ بلن سٲری مےٚ از دٲدی، بہٕ چھُس تس انتظارس منٛز۔ تٔمی کھیووُس، تٔمی چووُس، تٔمی بر راہِ حق تھووُس۔ تٔمی کھیووُس، تٔمی چووُس، تٔمی بر راہِ حق تھووُس۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ تمام قسمٕکۍ تعریف، تمہید، تسبیحات، بزرگی برتری، کائنات کِس وحدہ لا شریکس کُن، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن اسہِ پننِس گرس اندر تہٕ یتھ نیک گرِ اندر جمع گژھنُک توفیق دیُت۔ حمد و ثنا پتہٕ ٲسِن درود و سلام، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ حمد و ثنا تہٕ درود سلام پتہٕ ییٚمہِ موضوعُک اسہِ یتھ جمعہس اندر انتخاب چھُ کوٚرمُت، سُہ چھُ تِم اشخاص یِم نماز گزار آسان، مگر واریاہ چھِ نماز گزار ٲسِتھ نمازن اندر غلطی کران، خطا کران، مگر أمِس انسانس چھُنہٕ معلوم آسان کینٛہہ، مےٚ کیٛاہ خطا کوٚر، کیٛاہ یہِ میٲنۍ نماز کٔرکھ قبول ربِ کائناتن؟ کیٛاہ یہِ نماز یۄس مےٚ پٔر، یتھ اندر نہٕ أمۍ یہِ وُچھ کینٛہہ، مےٚ ما چھُ کانٛہہ خطا گژھان، مےٚ ما چھِ کانٛہہ غلطی گٔمٕژ یتھ نمازِ اندر، یا یہِ آو فارملٹی پوٗرٕ کرنہٕ خٲطرٕ، أمۍ دیُت سجدٕ، أمۍ کوٚر قیام، کیٛاہ یہِ چھا سُے قیام یُس ہیٚچھنٲوۍ کائناتٕکۍ رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مسلمانو، گۄڈٕ امہِ برونٛہہ کہِ نمازِ ہٕنٛز عظمت کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ بے شمار احادیث مبارک، قرآن مقدسس اندر آیہ مبارکہ، اللہ تعالیٰ امہِ نمازِ ہٕنٛز فضیلیت کران بیان۔ مشہور تابعی اکھ، ییٚمِس زن تاریخن ناو دیُتمُت حریب بن قبیصہ رحمت اللہ علیہ، دپان، دۄہا بنیو، مےٚ ہسا گوٚو مےٚ رختِ سفر مدینۃ المنورہس کُن۔ بہٕ درٛاوُس مدینہ کُن۔ ییٚلہِ بہٕ مدینہس اندر ووتُس، مےٚ کوٚر مدینہس اندر دعا اکھ۔ اللہ تعالیٰ ہس موٚنگُم۔ دعا اوس، اللہم ارزقنی جلیسا صالحا۔ اللہ اکبر۔ حریب بن قبیصہ رحمت اللہ علیہ چھُ دعا کران، اے ربا، مےٚ گوٚژھ تٔمِس شخصس سۭتۍ ملاقات گژھُن، یا بہٕ گوٚژھُس تٔمِس شخصس سۭتۍ بِہُن، بیٚہنُک گوٚژھ مےٚ موقعہٕ یُن، یُس صالح آسہِ، یُس نیک آسہِ، ییٚمۍ صحبت آسہِ رٔٹمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حریب بن قبیصہ رحمت اللہ علیہ فرماوان، ییٚلہِ مےٚ یہِ دعا کوٚر، اتھ دعاہس کٔر قبولیت ربِ کائنات۔ یہِ دعا کوٚر قبول ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ مگر یہِ دعا قبول کٔرِتھ گوٚو أمِس عظیم، عظیم المرتب، عظیم شخص، عظیم صحابی، تٔمِس سۭتۍ گوٚو أمِس ملاقات، ییٚمِس زن تاریخن ناو دیُتمُت جلیل القدر صحابی ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ یُس برارِ اوس رچھان، ناو دیُتُس رسول برحق صلی اللہ علیہ وسلم، ابو ہریرہ، اے برارٮ۪ن ہٕنٛدۍ ابا۔ مگر قوم چھُ، ییٚتہِ چھُ مولوی صٲب تقریر کران، دپان، ہے، یہِ کتہِ چھُ آمُت یہِ برارِ رچھنہِ؟ یہِ مسا رچھوُکھ کینٛہہ، بلکہ ابو ہریرہ رضی اللہ تعالیٰ عنہ اوس برارِ رچھان۔ تہٕ بہرحال، مےٚ ہسا گوٚو ملاقات أمِس جلیل القدر صحابیس سۭتۍ، ابو ہریرہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ مگر حریب بن قبیصہ رحمت اللہ علیہ یہِ لوٚگ سوال کرنہِ ابو ہریرہ رضی اللہ تعالیٰ عنہس، اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، مےٚ ہسا مونٛگ ربِ کائنات، مےٚ کرناو صالح شخصس سۭتۍ، بہٕ گوٚژھُس تٔمِس سۭتۍ بِہُن، یہِ بیٚہنُک موقعہٕ کر مےٚ اے رۄبا عطا۔ مگر مےٚ گوٚو سُہ موقعہٕ فراہم، مےٚ گوٚو سُہ موقعہٕ، کوٚر مےٚ ربِ کائناتن عطا، میون دعا کوٚر قبول رب العالمینن، اور مےٚ گوٚو ملاقات ابو ہریرہ رضی اللہ تعالیٰ عنہ سۭتۍ۔ اتھ موقعس پٮ۪ٹھ یہِ لوٚگ سوال کرنہِ حریب بن قبیصہ رحمت اللہ علیہ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ اے ابو ہریرہ رضی اللہ تعالیٰ عنہ، مےٚ چھُ بوٗزمُت، ژےٚ چھِتھ بے شمار حدیث مبارک بوٗزمُت از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تل سا، مےٚ کر سُہ حدیث مبارک بیان، ییٚمہِ حدیث مبارک بوزنہٕ پتہٕ مےٚ اللہ تعالیٰ فٲیدٕ واتنایہِ، مےٚ فٲیدٕ واتنایہِ رب العالمین، سُہ حدیث کر مےٚ بیان۔ اللہ اکبر، اللہ اکبر۔ یِمن کیٛاہ تڑپ ٲس؟ یِمن کیٛاہ تڑپ ٲس؟ یِم کیٛاہ ٲسۍ یژھان بوزُن؟ اگر أسۍ ونو بیٚیِس بٲیِس، تل سا، مےٚ کر فلٲنۍ داستان پیش۔ ییٚتہِ کٔرۍ قومن صرف داستانٕے یوت پیش۔ ییٚتہِ کٔرۍ قومن تِمن لوٗکن ہٕنٛز داستان پیش، یِمن لوٗکن ہُنٛد عقیدٕ اوس خراب، یِمن لوٗکن ہُنٛد عقیدٕ اوس تباہ گوٚمُت، اور تِمو کوٚر لوٗکن ہُنٛد عقیدٕ تہِ تباہ تہٕ برباد۔ از چھِ تِہُنٛد لٹریچر پران جوان، از چھِ تِہنٛز کتاب پران جوان، از چھُ تِہُنٛد کلام بوزان جوان۔ یہِ چھُ شخص کران بیان، مےٚ کر سُہ حدیث مبارک بیان، ییٚمہِ سۭتۍ یہِ بوزنہٕ پتہٕ مےٚ فٲیدٕ واتنایہِ ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ لوٚگ أمِس حدیث مبارک بیان کرنہِ، یُس أمۍ بوٗزمُت اوس از زبان درفشان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ حدیث کیٛاہ چھُ؟ حدیث مبارک چھُ جامع ترمذیس اندر، سنن نسائیس اندر، شیخ البانین صحیحس اندر جاے دِژمٕژ۔ حدیث مبارک چھُ، شخصا، اے قبیصہ رحمت اللہ علیہ، ول سا بوز، ان اول ما يحاسب به العبد يوم القيامة، ییٚلہِ اللہ تعالیٰ قیامتٕکۍ دۄہ حساب ہیٚیہِ۔ اللہ تعالیٰ رب العالمین ییٚمہِ ساتہٕ حساب نی، ربا منگان چھی جماعت کرُن تتھ حسابس اندر کامیاب، ربا کامران کرُن۔ ییٚلہِ اللہ تعالیٰ حسابٕچ کسوٹی لاگہِ، حساب لاگہِ پننٮ۪ن بندن ہُنٛد۔ ابو ہریرہ چھُ أمِس حریث بن قبیصہ رحمۃ اللہ علیہ کران بیان، یوم القیامۃ من عملہ صلاۃ۔ اللہ تعالیٰ کرِ گۄڈٕنیُک سوال آسہِ نماز متعلق رب العالمین أمِس پننِس بندس سوال نماز متعلق۔ وۄنۍ بوٗززیو۔ فإن صلحت فقد أفلح وأنجح۔ اللہ اکبر۔ فرموس، اگر ژٕ نمازِ اندر درٛاوُکھ کامیاب، اگر چٲنۍ یہِ عمل ٲس صحیح، اگر ژٕ اتھ منٛز کامیاب و کامران کوٚرُکھ ربِ کائناتن، فقد أفلح وأنجح، ژٕ کوٚرُکھ رب العالمینن کامیاب، ژےٚ مِلیووُے نجات۔ نجات میلنُک مدعا و مقصد چھُ، ژٕ کوٚرُکھ داخل جنت ربِ کائنات۔ فإن فسد فقد خاب وخسر۔ اگر نمازِ اندر کوتٲہی درٛاے، یاد تھٲیزیو، یاد تھٲیزیو، اگر ژےٚ نمازِ اندر کوتٲہی درٛایی، فقد خاب وخسر، ژٕ ہسا گوٚوُکھ تباہ، ژےٚ ہسا لوٚبُتھ خسارٕ۔ بیٚیِس حدیث مبارکس منٛز کوٚرُکھ بیان، اگر أمِس نماز اندر درٛاو صحیح، یہِ اوس نمازن ہُنٛد پابند، یہِ اوس نماز پرن وول کائناتس اندر، تیٚلہِ آسہِ أہنٛز ہر کانٛہہ عمل اللہ تعالیٰ ہس نِش قبوٗل۔ مثال، اگر کانٛہہ انسان روزٕ چھُ تھاوان، اگر کانٛہہ انسان زکوٰۃ چھُ دِوان، اگر کانٛہہ انسان حج چھُ کران، یا یتھ ونٛدس منٛز چھِ اکثر اشخاص نیران عمرہ کرنہِ، رٕژ عمل چھِ۔ اگر یہِ عمرہ کٔرِتھ، حج کٔرِتھ، زکوٰۃ دِتھ، روزٕ تھٲیِتھ، نمازن اندر أمِس کوتٲہی درٛایہِ، اللہ تعالیٰ چھُنہٕ ہُمن عملن تہِ أمِس قبوٗل کران۔ اگر یہِ گۄڈٕنِکِس سوالس منٛز درٛاو، اگر أمِس گۄڈٕنیُک سوال اوس صحیح، أہُنٛد جواب اوس صحیح، أہنٛز عمل ٲس صحیح، اللہ تعالیٰ یِم باقٕے یِم تہِ عملہٕ چھِ آسان، اللہ تعالیٰ کَرِ أمِس تِمن عملن اندر تہِ کامیاب و کامران رب العالمین۔ مگر شرط، ییٚلہِ أمِس نماز ہُنٛد پابند ییٚلہِ یہِ کائناتس اندر آسہِ، اگر نہٕ اتھ منٛز اوس، باقٕے عملہٕ تہِ چھِ خسارس اندر۔ مالک بن حویرث رضی اللہ تعالیٰ عنہ کرن بیان، دپان أسۍ ٲسۍ کم عمر، کم عمر ٲسۍ أسۍ، یعنی أسۍ ٲسۍ بچہٕ لۄکٕٹۍ۔ اسہِ کوٚر شرفِ تلمذ حٲصِل معلم کائنات، امام کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گٔے أہنٛدِس خدمتس اندر حٲضِر۔ سبحان اللہ، سبحان اللہ۔ لۄکٕٹۍ بچہٕ حض، جوان چھِ، دپان أسۍ ٲسۍ کم عمر، اسہِ گوٚو شوق، أسۍ کرو شرفِ تلمذ حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرماوان درٛاے أسۍ، أسۍ بیٖٹھۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر۔ أکِس دۄہس نہٕ کینٛہہ، أکِس راتس نہٕ کینٛہہ، 20 رٲژن کوٚر اسہِ شرفِ تلمذ حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ بوٗز دیٖن، اسہِ ہیوٚچھ رسول برحق صلی اللہ علیہ وسلم۔ ییٚلہِ تعلیٖم ٲسۍ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ صحابی کرن بیان، اتھ تعلیٖم اندر اوس اثر، یہِ تعلیٖم ٲس اثر انداز، اتھ منٛز اوس خٲر، اتھ تعلیٖم اندر اوس مقام، اتھ تعلیٖم اندر اوس مرتب۔ چونکہ لۄکٕٹۍ بچہٕ، نبی اکرم صلی اللہ علیہ وسلم فرماوان، یِمن تہِ آسہِ گرُک خیال، یِتھ پٲٹھۍ أسۍ چھِ گرُک خیال آسان، یِمن لۄکٹٮ۪ن بچن تہِ آسہِ گرُک خیال، یِمن تہِ آسہِ ماجہِ ہُنٛد پھیران، مٲلۍ سُنٛد پھیران۔ یِمن بچن کُن گوٚو مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ارجعوا الی اہلیکم، گٔژھِو سا پنُن گرٕ وۄنۍ، گٔژھِو سا پنُن گرٕ۔ تۄہہِ کٔر 20 رٲژن شرفِ تلمذ حٲصِل محمد رسول اللہ صلی اللہ علیہ وسلم نِش۔ ارجعوا الی اہلیکم فعلموا ومروہم وصلوا کما رأیتمونی اصلی۔ وإذا حضرت الصلاة فليؤذن لكم أحدكم ثم ليؤمكم أكبركم۔ اے بچو، نیٖرِو پنُن گرٕ، پننِس عیالس کُن، پننِس مٲلِس کُن نیٖرِو، پننہِ ماجہِ کُن نیٖرِو۔ فعلموهم ومروهم۔ یۄس تۄہہِ تعلیٖم رٔٹوٕ رسول اللہ صلی اللہ علیہ وسلم نِش، پنٕنۍ گرٕکۍ ہیٚچھنٲوُکھ سۄ تعلیٖم، مول ہیٚچھنٲوُن تعلیٖم، موج ہیٚچھنٲوُن تعلیٖم، پیٚتٕر ہیٚچھنٲوُن تعلیٖم، بوے ہیٚچھنٲوُن تعلیٖم۔ ومروہم، بیٚیہِ دِیِو تِمن حُکُم، وصلوا کما رأیتمونی اصلی، بیان کٔرِو کائناتس اندر، اے لوٗکو، نمازِ بٔنِو پابند، تِتھے پٲٹھۍ پٔرِو نماز، یِتھ پٲٹھۍ تُہۍ وٕچھوُن نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کائنات لبہِ از تہِ فلاح، کائنات لبہِ از تہِ کامیٲبی، کائناتس لبہِ از تہِ کامرٲنی۔ ییٚلہِ تِتھے پٲٹھۍ پرِ نماز، ییٚلہِ تِتھے پٲٹھۍ پرِ نماز، یِتھ پٲٹھۍ نماز گوٚوُس ہیٚچھناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے میانیو بچو، نیٖرِو گٔژھِو گرٕ، ہیٚچھنٲوِکھ تِتھے پٲٹھۍ نماز، یِتھ پٲٹھۍ تۄہہِ ہیٚچھوٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اسہِ چھُ کائناتس اندر اعلان، لقد کان لکم فی رسول اللہ اسوۃ حسنۃ لمن کان یرجو اللہ یوم الآخر وذکر اللہ کثیرا۔ بتحقیق چھُ سانہِ خٲطرٕ بہترین نمونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہنٛدِ خٲطرٕ چھُ بہترین نمونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یُس ٲخرت کِس دۄہس پٮ۪ٹھ آسہِ ایمان تھاون وول۔ وذکر اللہ کثیرا۔ بیٚیہِ آسہِ رۄب سُنٛد ذِکر کثرت سان ادا کران۔ یہِ زبان آسہِ تر گژھان اللہ تعالیٰ سٕنٛدِ ذِکرِ سۭتۍ۔ گوٚو نماز پرو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نماز ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔتھۍ اندر چھِ کامیٲبی، تٔتھۍ اندر چھِ کامرٲنی۔ مسلمانو، یہِ چھِ نمازِ ہٕنٛز فضیلیت بار بار بوٗزمُت۔ البتہ یتھ خطبس اندر بوزو، نماز اندر کم خطا چھِ گژھان۔ نمبر 1، گۄڈنیُک خطا یُس اسہِ چھُ نماز اندر، سُہ چھُ ییٚلہِ نیرو أسۍ مسجد کُن، گۄڈٕ چھِ أسۍ پننِس لباسس کُن نظرا دِنۍ، پنُن لباس وٕچھُن۔ کیازِ تتھ لباسس اندر کوٚر منع نماز پرٕنۍ رسول برحق صلی اللہ علیہ وسلمو، یُس لباس ٹائٹ لباس آسہِ، تنگ لباس آسہِ۔ واریاہ چھِ تِم اشخاص تہِ دپان، أسۍ حض پرہو نماز، أسۍ حض پرہو نماز، چونکہ لُکن نِش چھُ ہِتھ چلان، لُکن نِش چھُ ہِتھ چلان، مگر ہِتھ ہٮ۪ککھ نہٕ ژٕ رۄبس بیان کٔرِتھ، ہِتھ ہٮ۪ککھ نہٕ ژٕ اللہ سبحانہ و تعالیٰ ہس بیان کٔرِتھ کینٛہہ۔ دپان، أسۍ پرہو نماز، أسۍ آسہِ سجدٕ دِوان، سجدٕ چھِنہٕ أسۍ ہٮ۪کان دِتھ۔ وجہ کیٛاہ؟ اسہِ حض چھُ پینٹ آسان ٹایٹ لٲگِتھ، اسہِ حض چھُ پینٹ آسان ٹایٹ لٲگِتھ، أسۍ چھِنہٕ ہٮ۪کان اتھ وۄنۍ نٮ۪ماز پٔرِتھ۔ مےٚ اوس سۭتی اکھ کران بیان، دپان، بہٕ گوس نکاح پرناونہِ أکِس جایہِ۔ دپان، ییٚلہِ مہراز آو، تٔمِس چھُ تہہ بند ٹایٹ لٲگِتھ، واریاہ تنگ لٲگِتھ۔ دوٚپُن، عصر نٮ۪ماز وٲژ، أمِس نکاح پرو پتہٕ، گۄڈٕ کرو نٮ۪مازِ عصر أسۍ ادا، گۄڈٕ پرو نٮ۪مازِ عصر۔ دوٚپُن، أمِس مہرازس لٔج یِہوٚے ژھٹھ ژھٹھ ہِش۔ أمِس ہے گۄڈٕ پرو نٮ۪ماز۔ دوٚپُن، مولوی صٲب، بہٕ حض پرٕ ہا نٮ۪ماز، مگر بہٕ نہ حض ہٮ۪کہٕ نہٕ سجدٕ دِتھ، بہٕ ہٮ۪کہٕ نہٕ سجدٕ دِتھ کینٛہہ۔ کیٛازِ؟ مےٚ حض چھُ لباس تھوڑا تنگ لٲگِتھ، مےٚ حض چھُ لباس ٹایٹ لٲگِتھ، بہٕ ہٮ۪کہٕ نہٕ اتھ لباسس اندر نٮ۪ماز ادا کٔرِتھ۔ منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم اتھ لباسس اندر نٮ۪ماز ادا کرٕنۍ، یُس ٹایٹ لباس آسہِ۔ اتھ کُن ٲسۍزیو تھاوان دھیان۔ نٮ۪مازِ درٛاو انسان، أمِس گوٚژھ سُہ لباس آسُن یتھ منٛز یہِ سجدٕ تہِ ہیٚکہِ آسٲنی سان دِتھ، یتھ منٛز یہِ رکوع تہِ ہیٚکہِ آسٲنی سان کٔرِتھ، یتھ منٛز یہِ قیام تہِ ہیٚکہِ آسٲنی سان ادا کٔرِتھ۔ سُہ لباس گوٚژھ لاگُن۔ دوٚیِم چیٖز، دوٚیِم غلطی یُس نٮ۪مازِ اندر آسان، سُہ گوٚو پتلہٕ لباس لاگُن۔ پتلہٕ لباس یعنی سُہ آسہِ واریاہ زٲیِل لباس، ییٚمہِ سۭتۍ یُس أسۍ خاص کر موسمِ گرماہس اندر چھِ لاگان۔ یعنی سُہ لباس لاگُن، أمِس آسن أنٛدرِم اعضا یِوان نظرِ، أمِس آسن أنٛدرِم اعضا، أمِس آسہِ ژم أنٛدرِم یِوان أتھۍ، سُہ لباس لاگُن۔ تتھ لباسس اندر تہِ کوٚر منع رسول اللہ صلی اللہ علیہ وسلم نماز پرٕنۍ، یتھ منٛز أنٛدرِم آسہِ جسم یِوان۔ واریاہ چھِ امہِ آیہِ تہِ لباس یِوان۔ توے گوٚژھ نہٕ سُہ لباس اَنُن کینٛہہ، نہ گوٚژھ یہِ ٹایٹ آسُن زیادٕ، نہ گوٚژھ زٲیِل آسُن تمہِ طریٖقہٕ یتھ اندر أمِس أنٛدرِم اعضا نظرِ یِن۔ تتھ لباسس اندر کوٚر منع نماز پرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ امام شافعی رحمت اللہ علیہ کرن بیان، وَإِنْ صَلَّى فِي قَمِيصِهِ يَشْفَهُ عَنْهُ لَمْ تَجِزْهُ صَلَاةٌ۔ ییٚمہِ شخصن تتھ منٛز نماز کٔر ادا، سۄ نماز أمِس فٲیدٕ واتنایہِ نہٕ، سۄ نماز أمِس فٲیدٕ واتنایہِ نہٕ کینٛہہ، معنی گوٚو سۄ نمازٕے چھنہٕ أمِس قبوٗل۔ سۄ نماز چھنہٕ أمِس قبوٗل کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ، یُس تُن لباس آسہِ۔ نمبر 3، لباس کِس بارس اندر زیادٕ لباس، یہِ گوٚژھ نہٕ گنٛدٕ لباس آسُن۔ اتھ گوٚژھ نہٕ مکوٗر کینٛہہ اتھ لباسس اندر آسُن کینٛہہ، یا گوٚژھ نہٕ یہِ گنٛدٕ لباس انو أسۍ اور أتھۍ اندر پرو أسۍ نماز۔ امہِ نِش کوٚر منع رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ اللہ تعالیٰ کرن بیان قرآن مقدسس اندر، یا بنی آدم خذوا زینتکم عند کل مسجد۔ اے آدم سٕنٛدیو اولادو، ییٚلہِ تُہۍ نمازِ کُن نیٖرِو، تُہُنٛد لباس گوٚژھ آسُن زیٖنت وول لباس۔ اتھ لباسس پٮ۪ٹھ گٔژھ نہٕ خرٲبی آسٕنۍ۔ یہِ لباس گوٚژھ نہٕ خراب آسُن۔ اتھ لباسس پٮ۪ٹھ گوٚژھ نہٕ خرٲبی آسٕنۍ کینٛہہ۔ تُہُنٛد لباس گوٚژھ آسُن زیٖنت وول لباس۔ کیازِ؟ اسہِ چھُ نماز پرنہِ گژھُن، اسہِ چھُ اللہ تعالیٰ ہس نزدیٖک گژھُن، اسہِ چھُ سجدٕ دیُن۔ مثلاً، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، ییٚلہِ تُہۍ نمازِ نیٖرِو، ییٚلہِ تُہۍ نمازِ نیٖرِو، تُہۍ ٲسۍزیو نہٕ گنٛڈٕ کھٮ۪وان کینٛہہ۔ تُہۍ ٲسۍزیو نہٕ گنٛڈٕ کھٮ۪وان کینٛہہ، تُہۍ ٲسۍزیو نہٕ رُہن کھٮ۪وان کینٛہہ، حالانکہ یِم دۄنوَے چیٖز چھِ حلال، یِم دۄنوَے چیٖز چھِ حلال۔ فرمووُکھ، ییٚلہِ نٮ۪مازِ نزدیٖک گٔژھِو، یِم چیٖز ٲسۍزیو نہٕ کھٮ۪وان، کیٛازِ اَمہِ کہِ مُشکہٕ سۭتۍ، اَمہِ کہِ مُشکہٕ سۭتۍ، اَمہِ سۭتۍ چھُ فرشتن تکلیف لگان، اَمہِ سۭتۍ چھُ فرشتن تکلیف لگان۔ یہِ ٲسۍزیو نہٕ یہِ کھٮ۪وان اَمہِ وِزِ۔ وۄنۍ ییٚلہِ پَلو آسَن گنٛدٕ، ییٚلہِ یِمن پَلوَن آسہِ مُشُک یِوان، اَمہِ سۭتۍ لگہِ نا فرشتن تکلیف؟ اَمہِ سۭتۍ لگہِ نا فرشتن تکلیف؟ ابن عمر، سٲری پٔرِو رضی اللہ تعالیٰ عنہ، أمۍ دیُت پننِس شاگردس، یُس أمِس سٹوڈنٹ اوس، أمِس چھُ تاریخن ناو دیُتمُت نافع رحمت اللہ علیہ۔ أمِس دِتۍ پنٕنۍ اُستادن اَکہِ دۄہ زٕ جوڑٕ کپرٕ، زٕ جوڑٕ، أزکِس اصطلاحس اندر ونو أسۍ، أمِس دِتِکھ زٕ قمیض یزار۔ نافع رحمت اللہ علیہ چھِ دِوان ابن عمر، یعنی عبداللہ ابن عمر، زٕ جوڑٕ پلو۔ چونکہ یہِ چھُ یِوان یہِ شاگرد نماز پرنہِ، شاگرد چھُ یِوان نماز پرنہِ، مگر أکسٕے لباسس منٛز چھِ أمِس عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ وٕچھان۔ ہر ساتہٕ ییٚلہِ تہِ نمازِ یِیہِ، أمِس چھُنہٕ آسان سُہ دوٚیِم جوڑٕ لٲگِتھ۔ یِم زٕ قمیض یزار عبداللہ ابن عمر چھُ أمِس دِوان، تَمہِ منٛز چھُ یہِ صرف اَکوے لاگان، أتھۍ یوت منٛز یِوان نماز ادا کرنہٕ۔ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ گوٚو حٲران، یہِ گوٚو حٲران، أمِس کُن گوٚو مُخاطب، دوٚپنس، اے میانہِ شاگرد، اے میانہِ شاگرد، اے نافع رحمت اللہ علیہ، ژےٚ ہا دِتی مےٚ زٕ جوڑٕ کپُر، زٕ قمیض یزار دِتی مےٚ ژےٚ، مگر وجہ کیٛاہ بران؟ ژٕ کیٛازِ اکوے قمیض یزار مسجد اندر انان، نمازِ وِزِ انان، بیٛاکھ کیٛازِ چھُکھ نہٕ انان؟ یہِ نافع رحمت اللہ علیہ، یہِ گوٚو خاموش۔ یہِ کیٛاہ دی جواب؟ عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ گوٚو أمِس مُخاطب، اے میانہِ شاگرد، اے نافع رحمت اللہ علیہ، تل سا میٲنِس سوالس دِ جواب، تل سا میٲنِس سوالس دِ جواب۔ اگر ژےٚ بازر پیٚیی گژھُن، اگر ژےٚ بازر پیٚیی گژھُن، کیٛاہ ژٕ نِکھا اکوے قمیض یزار بازر لٲگِتھ ہمیشہٕ؟ نافع رحمت اللہ علیہ، بہٕ نِمہٕ نہٕ اکوے قمیض یزار بازر لٲگِتھ۔ کیٛازِ نِمہٕ نہٕ بازر لٲگِتھ؟ کیٛازِ؟ اگر بہٕ بازر نِمہٕ اکوے قمیض یزار لٲگِتھ، اتہِ ونن بعض اوقاتن اندر لُکھ، أمِس چھُ شاید اکوے، أمِس چھُنہٕ امہِ بغٲر کٕہٕنۍ، أمِس چھُ اکوے لباس۔ اتہِ دِنم لُکھ پامہٕ، اتہِ کرنم لُکھ زدٕ کوپ۔ مےٚ حض چھُ بازرس اندر بیٚیِس شخصس پٮ۪وان سلام کرٕنۍ، بیٚیِس شخصس سۭتۍ پٮ۪وان ملاقات کرُن۔ اتٮ۪تھ چھُ 10 سۭتۍ ملاقات گژھان، اتٮ۪تھ چھُ 20 سۭتۍ ملاقات گژھان۔ یا از ونو، اگر أمِس دفتر پیٚیہِ گژھُن، یہِ چھُ ہر وِزِ، ہر ساتہٕ وٕچھان، مےٚ چھُ دفتر گژھُن، مےٚ چھُ فلٲنۍ شخصس سمکھٕنۍ گژھُن، مےٚ چھُ بازر نیرُن، میون لباس چھا صحیح، میون لباس چھا رُت۔ اتہِ گوٚژھ بعض اوقاتن اندر میانہِ لباس سۭتۍ دباو تہِ پیوٚن، اتہِ گوٚژھ ہُہ چیٖز تہِ گژھُن، یہِ چیٖز تہِ گژھُن میانہِ لباس سۭتۍ۔ نافع رحمت اللہ علیہ، بہٕ نِمہٕ نہٕ اکوے لباس بازر لٲگِتھ، اے عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ۔ البتہ مسجد منٛز چھُکھ یِوان، کیٛاہ شوٗبیا اللہ تعالیٰ ہس نزدیٖک أکسٕے پلوس منٛز یُن؟ بعض اوقاتن اندر اتھ چھُ ٲرکھ آسان واریاہ، امہِ سۭتۍ چھُ تکلیف لگان بیٚیِس مُسلمانس۔ ژٕ گوٚژھکھ سجوُن یُن مسجد اندر، کیازِ ژےٚ چھُے سجدس اندر گژھُن، ژےٚ چھُے رکوعس اندر گژھُن۔ سجدس اندر چھُکھ زیادے پہنتھ نزدیٖک آسان رۄبِ کائناتس۔ منع کوٚرُکھ۔ أکسٕے لباسس اندر ہمیشہِ مسجدِ اندر یُن۔ یہِ چھُ رۄبس نزدیٖک یُن۔ ژٕ گژھکھ کٲنٛسہِ منسٹرس نزدیٖک، ژٕ چھُکھ بیٚیِس کٲنٛسہِ نزدیٖک گژھان، ژٕ چھُکھ پنُن شوٗز تہِ وٕچھان، پنٕنۍ پلو تہِ وٕچھان، مگر ییٚمہِ ساتہٕ رۄبس کُن ژٕ آسکھ زٔمیٖنس اندر، ژٕ آسکھ بیٚیہِ کُنہِ جایہِ تہِ، ژٕ چھُکھ ٹٕکھ کران مسجدِ اندر۔ اگر گرٕکۍ وَننے، مہمان چھُے آمُت گرٕ، مہمان، یہِ چھُ گۄڈٕ دپان، بہٕ گژھٕ گۄڈٕ باتھ روٗم، بہٕ گژھٕ گۄڈٕ باتھ روٗم، بہٕ سجاو گۄڈٕ پنُن پان، بہٕ کرٕ تبدیٖل گۄڈٕ پنٕنۍ پلو، ادٕ کرٕ بہٕ مہمانس سۭتۍ ملاقات۔ مگر مسجد منٛز أمِس چھُنہٕ خیال گژھان یِمن چیٖزن ہُنٛد کینٛہہ۔ ژوٗرِم غلطی یۄس أسۍ نمازِ اندر خطا یُس أسۍ گژھان، سُہ گوٚو سۄ شٲٹ لاگٕنۍ یۄس یوٚتَتھ تامَتھ آسہِ پھیٚکٮ۪ن تام کھٲلِتھ۔ یِم نرِ آسن یَلَے، پھیٚکٮ۪ن تام آسہِ أمِس شٲٹ لٲگِتھ یوٚتتھٕے تامَتھ۔ اَتھ اندر کوٚر منع نماز پرٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، اتھ لباسس اندر تہِ یی نہٕ أمِس نماز۔ واریاہ چھِ تِم تہِ آسان، یِمے یوٚتتھٕے تامَتھ آسان لٲگِتھ۔ پتہٕ یِوان نماز پرنہٕ، پتہٕ یِوان اللہ تعالیٰ ہس نزدیٖک۔ تتھ لباسس اندر تہِ کوٚر منع کائناتٕکۍ رہبر اعظم، رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ فقہا کرن بیان، تہنٛز نماز چھنہٕ قابل قبوٗلٕے، تہنٛز نماز چھنہٕ قابل قبوٗلٕے۔ ییٚمِس پھیٚکٮ۪ن تانٮ۪تھ آسہِ کُل لباس، یِم نرِ آسن یَلہٕ۔ تہٕ یِمن چیٖزن کُن گوٚژھ اکھ مُسلمان ہمیشہِ دھیان تھاوُن۔ پوٗنٛژِم غلطی یۄس اَسہِ نمازِ اندر گژھان، سُہ گوٚو پنُن تہہ بند ترٛاوُن گۄڈو بۄن۔ پنُن، خاص کر یہِ چھُ نمازِ یوت خٲطرٕ کینٛہہ، نمازِ خٲطرٕ چھُ تاکیٖد آمُت۔ یہِ چھُ عام حالتن اندر، عام حالتن اندر۔ ییٚلہِ ژٕ سڑکہِ پککھ، گرِ آسکھ، نمازِ آسکھ، چون تہہ بند گوٚژھ آسُن ہمیشہِ گۄڈو ہیوٚر۔ نتہٕ ژےٚ قیامتس اندر نظرِ رحمت سۭتۍ اللہ تعالیٰ وٕچھی نہٕ کینٛہہ۔ نماز پرناونہِ کھوٚت محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ۔ فرماوان، شخص اوس مسجد اندر، أمِس چھُ پنُن تہہ بند، پنُن یزار گۄڈو بۄن۔ ییٚلہِ أمِس کُن نظر پیٚیہِ رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ نظر پیٚیَکھ، فرموو، شخصا، اذهب فتوضأ، واپس گژھ، واپس گژھ وضو کٔرِتھ، واپس گژھ وضو کٔرِتھ یہِ۔ یہِ شخص گوٚو واپس، یا وضو کٔرِتھ، تہہ بند چھُ بیٚیہِ گۄڈو بۄن۔ راوی کرن بیان، دوٚیمہِ لٹہِ تہِ کٔرۍ یِمے الفاظ بیان رسول اللہ صلی اللہ علیہ وسلم، یا فلان، اے شخصا، اذهب فتوضأ، گژھ سا واپس، یہِ وضو کٔرِتھ، یہِ دُبارٕ وضو کٔرِتھ، یہِ گوٚو واپس، یا وضو کٔرِتھ، أمِس چھُ بیٚیہِ تہہ بند بۄن۔ أمِس فرموو بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُس، ییٚلہِ بیٚیہِ وٕچھُکھ، فرمووُکھ، اذهب فتوضأ، گژھ سا واپس، وضو کٔرِتھ۔ بیٛاکھ شخص گوٚو مخاطب محمد رسول اللہ صلی اللہ علیہ وسلم کُن، یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو أمِس بار بار وضو کرنُک تاکید کران، یہِ حظ آیو اکہِ لٹہِ وضو کٔرِتھ، دوٚیمہِ لٹہِ تہِ وضو کٔرِتھ، ترٛیٚیمہِ لٹہِ تہِ وضو کٔرِتھ، مگر بار بار کیٛاہ چھِ أمِس پٮ۪وان ضروٗرت وضو کرٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم؟ اتھ سوالس دیُت بہترین جواب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، إنه كان يصلي وهو مسبل إزاره، وإن الله لا يقبل صلاة الرجل مسبل إزاره۔ اے سوال کرن والہِ، ییٚمِس شخصس تہہ بند آسہِ گۄڈو بۄن اور اتھ منٛز پرِ نماز، قبوٗلٕے کرٮ۪س نہٕ نماز رب العالمین۔ أمِس چھَنہٕ قابلِ قبوٗلٕے یہِ نمازٕے، یوٚتتھ تامَتھ نہٕ یہِ پنُن تہہ بند تھایہِ گۄڈو ہیوٚر۔ سنن ابی داؤدس اندر، حدیث نمبر 638 اندر، یہِ بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، أمِس شخصس چھِ نمازٕے قبوٗل۔ اگر أمِس گۄڈو بۄن آسہِ پنُن تہہ بند، أمِس کرِ نہٕ قبوٗلٕے نماز ربِ کائنات۔ یِتھے پٲٹھۍ بعض خواتین، سٲنۍ موج، سانہِ بیٚنہِ، یِم چھِ ییٚلہِ نماز ادا کران، یہِ گژھِ ہمیشہِ وٕچھِنۍ۔ ؤنۍزیو پننٮ۪ن بیٚنٮ۪ن گرِ، ؤنۍزیو پننٮ۪ن گرٕ واجنٮ۪ن گرِ، ییٚمِس مس آسہِ یَلَے، مس دُپٹہ آسہِ نہٕ برابر کلس پٮ۪ٹھ کینٛہہ، لا يقبل الله صلاة حائض إلا بخماره، تہنٛز نماز تہِ چھُنہٕ قبوٗلٕے کران پروردگار۔ ییٚمِس مستوراتہِ مس آسہِ یَلَے اور أتھۍ منٛز آسہِ نماز ادا کران، أہنٛز نماز تہِ کرِ نہٕ قبوٗل ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِتھے پٲٹھۍ بیٛاکھ غلطی اکھ، خاص کر جایہِ نمازِ متعلق، یُس أسۍ جایہِ نماز انتخاب کرو، نبی رحمت صلی اللہ علیہ وسلم کرن بیان، یتھ پٮ۪ٹھ تصویر آسہِ، یتھ جایہِ نماز پٮ۪ٹھ تصویر آسہِ، تمہِ نِش گوٚژھ پرہیز کرُن، تمہِ نِش گوٚژھ پرہیز کرُن۔ تتھ جایہِ نماز پٮ۪ٹھ گٔژھ نماز ادا کرٕنۍ۔ کیازِ؟ اکھ شخص چھُ جایہِ نماز پٮ۪ٹھ نماز کران ادا، اتھ جایہِ نماز چھِ واریاہ نقشہٕ، اتھ چھِ تصویر بنٲیِتھ اتھ جایہِ نمازِ۔ أمِس چھُ منٛزٕ آسان دھیان یِمنٕے تصویرن کُن۔ أمِس چھُ آسان منٛزٕ دھیان یِمنٕے تصویرن کُن۔ نمازِ اندر چھُنہٕ أمِس خشوع خضوع روزان۔ عائشہ رضی اللہ تعالی عنہا، أمِس اوس اوٗنی اکھ کپڑ ژادر یتھ أسۍ ونو، یِہوٚے ٲس أمِس۔ أمۍ ٲس پننِس گرس اکہِ سایڈٕ سۄ لبہِ بدل لٲجمٕژ، مگر اتھ ٲس زبردست نقشہِ نگٲری کٔرِتھ۔ نبی رحمت صلی اللہ علیہ وسلم یُتھُے نماز لٲج، فرموس، عائشہ، یہِ کپُر کر ییٚتہِ دوٗر، یہِ کپُر چھُنہٕ مےٚ نماز اندر خشوع خضوع تھاوان۔ یِمن چیٖزن گوٚژھ تھاوُن دھیان، یِمن چیٖزن کُن گوٚژھ تھاوُن دھیان۔ بلکہ فرموو نبی رحمت صلی اللہ علیہ وسلم، لا تدخل الملائكة بيتا فيه صورة۔ تتھ گرس اندر چھُنہٕ فرشتہٕ تہِ دٲخل گژھان کینٛہہ، یتھ گرس اندر تصویر آسان۔ وۄنۍ چھُ نماز پران یہِ کمرس اندر، یپٲرۍ چھُ ببن ہٕنٛدۍ فوٹو، یِمن آز پتہٕ یہِ منٛگان تہِ، یِمن نہٕ لباس لاگنُک تمیٖز اوس کِہیٖنۍ، تِمنٕے تُلِکھ فوٹو گرن اندر چھپٲیِتھ، دوٚپُکھ، امہِ سۭتۍ چھِ برکت یِوان۔ انا للہ و انا الیہ راجعون۔ واریاہ حض تِم تہِ، یِمن دٮ۪مٲغی توازن اوس ختم گوٚمُت، یِم نہٕ دٮ۪ماغ رنٛگۍ ٲسۍ صحیح کینٛہہ، تِمن ٲسِکھ فوٹو تُلمٕتۍ، تِمن ٲسِکھ فوٹو تُلمٕتۍ اور بٔڑِس فریمس منٛز اوس آسان لٲگِتھ اور گرِ اوس آسان لٲگِتھ۔ کیازِ؟ امہِ سۭتۍ چھِ برکت یِوان گرس اندر۔ تُہۍ وٕچھِو، یِم حروف مقطعات چھِ، یِم حروف مقطعات چھِ، الف لام میم، نون، کاف ہا یا عین صاد، یِم حروف مقطعات چھِ، یِم امیُک معنی رب العالمین زانان خٲلی۔ حروف مقطعات چھِ آسان لیکھِتھ بٔڑِس أکِس ورقس پٮ۪ٹھ، اور بۄنہٕ کَنہِ چھُ آسان لیکھِتھ دکان و مکان کی خیر و برکت کے لیے۔ انا للہ و انا الیہ۔ اگر یِم چیٖز آسان، امیُک حکم دی ہے گۄڈٕ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲسۍزیو گرِ، یہِ ٲسۍزیو گرِ لاگان۔ فرمووُکھ، یتھ گرس اندر تصویر آسان، تتھ گرس اندر چھُنہٕ فرشتہٕ تہِ دٲخل گژھان۔ سُہ کیازِ آسی نہٕ نیک بندٕ سُنٛد تہِ گرِ تصویر؟ نہ، نہ۔ نماز چھِ نِوان کینٛہہ، سۄ کیازِ آسی نہٕ پنُن فوٹو ژےٚ چپکومُت گرس اندر اور تتھ کمرس منٛز پرکھ نماز، یتھ کمرس اندر نہٕ فرشتہٕ دٲخل گژھان، چٲنۍ نماز کوٚت کھسہِ؟ چٲنۍ نماز تہِ چھُنہٕ قبوٗل کران ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ بیٛاکھ غلطی اکھ، نمازن اندر کانٛہہ شخص چھُ یِوان مسجد اندر، خاص جگہ آسان أمۍ بنوومُت، خاص جگہ، ہے، یہِ چھُ میون جگہ، اتٮ۪تھ ٲسۍزیو نہٕ نماز پران، اتہِ آسہٕ بٕے یوت پران نماز، اتٮ۪تھ آسہٕ بٕے یوت پران نماز، بیٛاکھ شخص گوٚژھ نہٕ اتٮ۪تھ آسُن کینٛہہ۔ عبدالرحمن بن شبل رضی اللہ تعالیٰ عنہ کرن بیان، نبی رحمت صلی اللہ علیہ وسلم فرمو، نہى رسول الله صلى الله عليه وسلم، منع کوٚر کائناتٕکۍ رہبر اعظم، رہبر کامل، امام اعظم جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، خاص پنُن جگہ بناوُن، اتٮ۪تھ نماز پرٕنۍ، یہِ چھُنہٕ صحیح کینٛہہ۔ یہِ چھُنہٕ صحیح کینٛہہ۔ اور ییٚمہِ نِش منع کوٚر نبی رحمت صلی اللہ علیہ وسلمو، اور امہِ باوجود تہِ یی سُہ عمل کرنہٕ، سُہ عمل تہِ چھُنہٕ، اگرچہ أمِس رٕژ عمل آسہِ، امہِ نِش آسہِ منع کوٚرمُت رسول اللہ صلی اللہ علیہ وسلمو، سُہ عمل تہِ چھُنہٕ أمِس قابل قبول یِوان رب سٕنٛدِس دربارس منٛز کرنہٕ۔ وآخر دعوانا أن الحمد لله رب العالمين.